تہِ پلوشی مےٚ وَن تے ژٕ اکھ کتھ ژٕ کیاہ ییٚتہِ تھمس کھڑا کھڑا کران زن حظ چھکھ یہوے رُدٕ مۄنٛڈ ہِش اتتھنس مےٚ وَن تہٕ ژٕ اکھ کتھ ژےٚ مےٚ ہتہِ لٹہِ ووٚنُے یتھ کِچنس منٛز مہ اژ ژےٚ نے چھے نہٕ مشبوٗری کٲم کرنٕچ ییٚلہِ ژےٚ کانٛہہ آز ونی کیٚنٛہہ بہٕ دِمہٕ جواب پانے مگر ژےٚ نے بی چھُے نہٕ پانس ویژان یِمن کاڑٮ۪ن کر ویژی ژےٚ کٲنٛسہِ ہُنٛد ونُن نیرِ نٮ۪بر ییٚمہِ کِچنہٕ منٛز ولے اسہِ گژھِ نہ وۄنۍ بتہٕ پاو تیار دہن زنانن ییٚتے زنانہٕ کھیوٚل چھُ ژےٚ کۄس پریشٲنی چھے اتہِ رننٕچ کرنٕچ ہتہٕ حظ ممی جی بہٕ کیاہ ونو تۄہہِ أمۍ لالی بوہن تھوٚو نہ بتہٕ رننٕچ ذمہٕ وٲری مے اوے چھُ مےٚ پیوان یوٚتھنس یُن تہِ اگرے بہٕ مران تہِ آسہٕ مےٚ چھُ توتہِ رنُن تٔمِس خٲطرٕ بتہٕ تٔمِس ما چھُ پسند کٲنٛسہِ ہِنٛدِ اتھُک سۄ چھم نیران گۄڈٕ صُبحٲے کُٹھِ منٛز گۄڈٕ چھِ سۄ یی ونان مےٚ خٲطرٕ رٔنزِ پانے بتہٕ اوے دوٚپ مےٚ بہٕ ژھٕنہٕ بتہٕ رٔنِتھ پتہٕ بیٚہم بہٕ أنٛدرٕ کَنۍ بہٕ کیاہ چھس نتہٕ ییٚتھنس کران ہاے وۄنۍ ٲسے مےٚ سۄ لالی بوا بقایاتھٕے ژٕ چھکھ زیادٕ کران نیرِ اَژِ پنٕنِس کمرس منٛز ولے ییٚلہِ نہٕ کانٛہہ دِیس رٔنِتھ بہٕ رنس پانے ژےٚ چھُے گوٚمُت زیادٕ نیرِ بی أنٛدرٕ کَنۍ ترٛاے آرام اگرے کیٚنٛہہ آسی ہیوٚر بۄن پامہٕ دِنہِ ہے نیری سوے گۄڈٕ برٛونٛٹھ زننے ژےٚ پتہ چھے نیرِ دفعہ انٛدر کُٹھِس منٛز ہاے ژٕ ون تہٕ مےٚ اکھ کتھ ژےٚ چھے لالی بوا ہش کِنہٕ ژےٚ چھسے بہٕ ہش مےٚ نے چھُنہٕ تران سمجی تُہۍ کران کیاہ چھُ نے مےٚ نے یتھ گرس منٛز کانٛہہ عزتھٕے مےٚ باسا ژےٚ چھے ٹاسراے اکھ ضروٗرت ییٚلہِ ژےٚ کٲم کرنُک یوٗت شوق چھی نیر مےٚ چھی نمن ہمساین روٚٹمُت گُہۍ ٹریکٹر اتھ وارِ خٲطرٕ گژھ سار سُے پجہِ منٛز کھہس پٮ۪ٹھ اتی انہِ مےٚ تہِ کٲم تتھ چھم ژٕ لالی بوہس بیٚہن خدمت کرنہِ نے مےٚ کُس شِف چھُم تُہنٛد بیٚیہِ ژےٚ چھُے نہ پنُن احساس ژٕ کتھ حالس منٛز چھکھ وٕنکیٚس مےٚ نے تران سمجی بہٕ چھسا پننٮ۪ن نشن ہش بہٕ کِنہٕ لالی بوا چھکھ ہش تُہۍ چھُو کھوژان میانہِ کھۄتہٕ زیادٕ تٔمسٕے بہٕ دِمے ٹاسراے دٲرِتھ نیرِ ییٚتھنس دوٚپمے کار وۄنۍ ژھپہٕ ژٕ کوٗتاہ وادکھ یتھ میٲنِس مکانس کرِ وۄنۍ چانہِ امہِ اوٚشہٕ سۭتۍ زُکام تیوٗت ترووُتھ ژےٚ ٲدِ پٮ۪ٹھ اوٚش تہٕ کھٔنۍ ژےٚ کیاہ رووُے دوٚپمے وتھرا وۄنۍ اوٚش کیاہ چھُنہٕ پرواے ییٚلہِ نہٕ ژےٚ یورٕ کیٚنٛہہ توٚگ یی نہٕ ادٕ کرنے ٹاسراے اوترٕ پٮ۪ٹھ ٲسس ژٕ یورٕ ہینٛگ ہاوان ادٕ بوڑان ٲسی کیٚنٛہہ وننس اَدے کیاہ چھکھ ژٕ ونان اوٚش وتھراو مےٚ ہیٚکھ گوٚو تٔتھۍ لایق کیاہ وَنے ژےٚ بہٕ ہتے سۄ کتی انہِ ہا یہِ میٲنۍ بٲے کاکٕنۍ ستھ کلہٕ مےٚ وتھِ ہا واپس مگر راتھے وولنم یُتھ نال یِتھ کٔنۍ ہے گٔیم اگادِ تے کیاہ وَنے ژےٚ زن ہے گٔے مےٚ آگر پٔچھِنۍ اگادِ نے ژٕ ما پرٛژھ کُس ہوٗنۍ حال تھورنم یِمن نۄشن تھی کٔرِتھ نے کانٛہہ خوف روٗد نہٕ تِمن میون تِم ہے آس بوزان اورٕ آیہِ لالی بوا تِم ہے آسہٕ شرکنٮ۪ن اژان ادٕ نے اگر وٕچھکھ مےٚ کِتھ کٔنۍ چھِ تِم برونٛٹھ کٔنۍ نیران گردن تھوٚد تھٲوِتھ زن ہے چھِ آسان خبر کم بادشاہ باے ژےٚ کیاہ وَنے ناے مگر اکھ کتھے وَنے ژےٚ بہٕ ژےٚ نے تھووُتھ اتہِ پانس کانٛہہ عزتھا وٕچھی پٔتِم ما چھِ مےٚ پتہ مگر اوترٕ پٮ۪ٹھ ووت مےٚ تہِ وٕچھان ژےٚ ترٲوٕتھ اتہِ ڈیٖل ژےٚ لوگُتھ پانے اتہِ فِتنہٕ تُلُن ژےٚ وَنے مےٚ اوترٕ اصل کتھ ژےٚ دوٚپُے مےٚ ژٕ پھساوُن یِہنٛدِ گرٕ منٛزٕے کانٛہہ نفر پھِرُن پانس کُن سُہ ییٚلہِ بدلہِ گرس وتھِ پھکھ پانے یِتھ کٔنۍ چھی نہ یِم سٲری اِکوٹے اتہِ نہ بی پورکھ نہٕ اگر ژٕ خبر کیٚنٛہہ تہِ کوٗشِش کرکھ نہ یہِ گرٕ پھٕٹراونٕچ مگر اتہِ نے پھٕٹی نہٕ کانٛہہ ژےٚ چھی گۄڈے کرُن الگ أنٛدرے کانٛہہ ادے باقٕے کامہِ انٛدنے نتہٕ چھکھ ژٕ بٔلۍ فضوٗلس منٛز کرٛیکہٕ دِوان یِم کرٛیکہٕ چھے نہٕ مےٚ ویژان کیٚنٛہہ ہاے یِم کتی پھٹن یِم کتی گژھن الگ کُس کرن اتہِ الگ سمجی چھُم نہٕ تران کُس تُلن اتے گٔے مےٚ پننہِ سٲری پھیٖرِتھ وۄنۍ کُس تُلن بہٕ سمجی چھُم نہٕ تران کلہٕ گوٚو مےٚ جیم بہٕ چھس ونان بے کرٕ تہٕ کرٕ کیاہ سمجھ چھُم نہٕ تران کِہیٖنۍ وۄنۍ دِتہٕ ژٕے کیٚنٛہہ رُت مشورہ ہتے لالی ژٕ کر تہٕ اکھ کٲم ژٕ پھساوُن بسما جان
سۄ چھے سہل پھساوٕنۍ، سۄ چھے یِمن بھیکل۔ ژٕ کر کٲم، یِم مہ چھِ دِوان شایِستاہس آز کیٚنٛہہ کرنے۔ ژٕ کر کٲم، ژٕ پھساوُن سوے، دَپُس ژےٚ چھے پیٚوان کٲم زیادٕ، لاگہِ ماے محبت، بَنہِ تٔمۍ سٕنٛزٕے۔ اَتی ییٚلہِ الگ گژھِ، سوے چھِ یِمن بھامچن بَران، نَکہٕ واڑیو کِنۍ چھکھ دٔہ ہٮ۪کناوان۔ اَدٕ ژےٚ چھے نہٕ پَیی، یِمے چھی پَتہٕ تٔمِس تیوٗت کھوژان، ژےٚ کیٛاہ وَنے بہٕ۔ ژٕ پھساوُن سوے، اَدے چٲنۍ کٲم نیرِ، نَتہٕ نَبی پورکھ نہٕ یِمن ژٕ آز کیٚنٛہہ۔ یِم چھِ آز سٲری ہم ساتھ ساتھ ہے۔ ہَتے کیٛاہ وَنے ژےٚ، مےٚ چھے باسان سۄ رانٛٹس سۄ بٔڑ بالاے پھسہِ پانس شوٹھس۔ نے کیٛاہ، مے گۄڈنِچ ٹاسراے تٔمی کٔر اوترٕ۔ کیٛاہ وَنے بہٕ ژےٚ، مٔنٛزی چھُ مےٚ باسان یہِ گوٚو پَنُن پان بے عزت کرناوُن، مےٚ پَزِ گرے گژھُن۔ مگر مٔنٛزۍ چھَس بہٕ سونٛچان بہٕ کیٛازِ ترٛاو پَنُن حِصہٕ۔ اَسے چھُ تَمہِ وِزِ تٔمۍ دیدِ ووٚنمُت، نَس پَنُن حِصہٕ نیٖزیو، پَنُن حق چھُنہٕ آسان ترٛاوُن، پنٛنِس حقَس خٕلاف چھُ لَڑُن آسان۔ اِسلیے بہٕ ہے لَڑٕ، مےٚ کونَے لاڑِ اوٚڑُے پیوٚن، مےٚ کونَے یی اَکٕے دٲر ییٚتہِ حِصَس، بہٕ ہے لَڑٕ، بہٕ نَے ترٛاوَکھ نہٕ حِصہٕ وِصہٕ کیٚنٛہہ، پَتہٕ کانٛہہ مےٚ اَنڈَر پھٔستَن یا مَتہٕ پھٔستَن۔ اَدٕ یہِ وَنۍ ژےٚ ٹھیٖک باسی، تی کَر تہٕ، مےٚ کیٛاہ سۭتۍ دِوان ژےٚ مَشوَرٕ، وۄنۍ چھَکھ ژٕ مےٚ نِش یِوان، اَدٕ دِتُمَے مَشوَر۔ بہٕ چھَس ہے نہٕ نَتہٕ کٲنٛسہِ دِوان مَشوَر وَشوَر، مےٚ کیٛاہ مَشبوٗری، مےٚ کیٛاہ پریشٲنی کٲنٛسہِ ہِنٛز پریشٲنی پنٛنِس کَلَس پٮ۪ٹھ تھاونٕچ۔ وۄنۍ ژےٚ ٹھیٖک باسی تہِ کٔرۍزِ۔ ہَے مٔمی، مےٚ وَن تہٕ ژٕ اَکھ کَتھ، ژےٚ کیٛازِ أنۍتھَس بہٕ یَتھ کُٹھِس منٛز؟ وَلَے أنٛدرٕ کَنی کَرو کَتھ، وَلَے أنٛدرٕ کَنی کَرو کَتھ۔ بہٕ وَنہے ژےٚ أتھی سارنٕے تھی، ژےٚ کیٛازِ أنۍتھَس بہٕ یور؟ یِمَے دَپَن وۄنۍ یِم گٔے خبر کیٛاہ مَشوَرٕ کَرنہِ۔ ہَے کیٛاہ وَنَے ژےٚ بہٕ، مےٚ ہے دوٚپ وۄنۍ چھےٚ پَتہ تُہٕنٛدیو وٲروِو کیٛاہ ووٚنُے ژےٚ، اَوَے مےٚ دوٚپ وۄنۍ بوز لالی، وۄنۍ وَتھِ ییٚتہِ بیٛاکھ بوٚڑ فِتنہٕ، اَوَے أنۍمَکھ یوکُن۔ مےٚ دوٚپ بہٕ پِرٛژھَے یوکُن، وۄنۍ چاہے کیٛاہ چھُ ہے ووٚنمُت تہٕ کیٛاہ نہٕ ووٚنہے۔ مےٚ دوٚپ گۄڈٕ بوزٕ بٕے یوت، پَتہٕ ییٚلہِ وَنُن لایق آسہِ تیٚلہِ وَنو نِمرا جانَس تہِ تہٕ باقٕیَن تہِ، وٕچھِ یِتھ کٔنۍ زَن آسی ژےٚ تِمو کیٚنٛہہ ووٚنمُت، پَتہٕ بوزِ کانٛہہ، پَتہٕ وَنَن یِم نِمرا جانَس، سُے ختم گژھِ۔ تَوَے وَنیومَے لَگے وَلہٕ اَندَر، أنٛدرٕ کَنۍ کَرو کَتھ، مےٚ وَن تہٕ وۄنۍ تِمو کیٛاہ ووٚنُے ژےٚ۔ ہَتَے مٔمی، ژٕ چھَکھ بٲلۍ گٔمٕژ اورٕ یورٕ باورٕ، ژےٚ کیٛاہ رووُے، تِمو نَے ووٚن نہٕ کِہیٖنۍ، ہَتَے سورُے ہیٚچھُ ٹھیٖک۔ تِم ہے اَکھتُے پیٛالَس خٲطرٕ شاپِنٛگ کَران، تِم ہے ٲسۍ سالِق صٲب تہٕ تُہٕنٛزِ بیٚنہِ زٕ گٔمژٕ پَلَو اَننہِ۔ تُہۍ ہیٚچھِو بٔلۍ گٔمٕتۍ ٹٮ۪نشَنَس منٛز، بٔلۍ ییٚتہِ پریشانہِ حال سٲری۔ نَے تُہۍ کیٛاہ چھُو یوٗت ٹٮ۪نشَن ہٮ۪وان، زَنَے چھُ خۄدا رٔچھِن خبر کیٛاہ گوٚمُت۔ تٔمۍ ہے ووٚن مےٚ آنٹی جی، دوٚپُن مےٚ چھَنہٕ پَیی کُنہِ دُنہِچ، مےٚ اوس نہٕ فونَس رِچارجی، مےٚ آسٮ۪س نَتہٕ اوترٕ پٮ۪ٹھ کوٚرمُت فون۔ ہَتَے اَدٕ ییٚلہِ یہِ چھِ کَتھ تہٕ ژٕ وَن تہٕ مےٚ، اَہنہِ سالِق صٲب کیٛازِ آو تیٚلہِ لَڑٲے ژُونہِ یور؟ نہ کیٛاہ چھَکھ ژٕ باورگی وَنان، تٔمۍ ووٚن نہٕ مےٚ کِہیٖنۍ، دَپہِ زِ اَسہِ نیٚچوٗ کیٛازِ سوٗزتھَن ژےٚ یور لَڑٲے ژُونہِ، تٔمۍ ژھٕنیو اَسہِ کورِ پھرٛٹھ کٔرِتھ، زٕ نَفر موے۔ اَہنہِ اَمیُک چھُ اوسُے نہ ژےٚ احساس، ژٕ کیٛاہ وَنہا گۄڈٕ، ژےٚ ییٚلہِ نہٕ کُنہِ دُنہِچ پَیی چھے۔ واے میٛانہِ خۄداے، تٔمۍ مٔمی گۄڈٕ آس تہٕ بوزان پوٗرٕ کَتھ۔ تٔمۍ ہے ووٚن، دوٚپُن مےٚ گوٚو مُشکِل، رٔزِ جانَن کوٚر تیزَر تھوڑا مےٚ سۭتۍ، مےٚ دوٚپُس وَلہٕ آز چھُ آسان وٕنِنٛدُر چھُ آسان، بَچہِ چھُنہٕ شۄنٛگان، وۄنۍ گژھان چھُ مٔلۍ، تَتھ ہیوٚتُس مےٚ معٲفی۔ مگرَے دوٚپُن مےٚ ووٚن اورٕ یِوُن سالِق صٲبَس، یہِ درٛاو ییٚتہِ، مےٚ چھَنہٕ مگر پَتہ یہِ کوٚت گوٚو، اَدٕ أمِس آسہِ نہٕ گوٚمُت ماجہِ ہُنٛد برداشی، سۄ ؤژھ مےٚ واپَس، تٔمۍ کوٚر مےٚ سۭتۍ تیزَر، اَدٕ ووٚنمُت ما آسنَس کیٚنٛہہ، مگر تٔمۍ نَے چھُنہٕ اَمیُک ذِکِر تَتہِ تہِ کوٚرمُت گَرِ۔ اَہنی تٔمِس نَے ٲس نہٕ پَیی، تٔمِس ہے ووٚن مے سورُے، تٔمۍ ہے ووٚن سورُے چھُ ٹھیٖک، کیٚنٛہہ چھُنہٕ پَرواے، أسۍ کَرو اَکھتُے مٔمی فون، أسۍ دِمو تٔمِس پیٛاوُک ڈیٹ تہِ۔ أسۍ ٲسۍ پانَے تھوڑا ناتیٲری منٛز، خانٛدَر اَکھ زٕ ٲسۍ، بیٚیہِ اوس بٮ۪مار کُس تانۍ، اَوَے موٗجوٗب ہیوٚک نہٕ پیٛاو ہٮ۪تھ یِتھ۔ گوٚو یہِ چھِ کَتھ، ہَے کوٚرنَکھَے رحم، نَے مے پھرٛٹہٕ سۭتۍ یہِ کوٗر مۄیے، ناے مگر یہِ سالِق صٲب تہِ نَے چھُنہٕ ٹھیٖک، نَے وَنے وَنہٕ بہٕ أمِس نِمرا جانَس، اگر سُہ یور یی فون تہِ کَرِ، کِہیٖنۍ کٔرزٮ۪س نہٕ کَتھ، بہٕ دِمہٕ جواب پانَے، کیٛاہ گوٚژھ کیٛاہ گوٚژھ، یِمو مارے مےٚ کورِ زٕ، نَے بہٕ کُس بوٗت دِمہٕ ہا پَگاہ تِمَن کُن، اگر یِمَن مےٚ گوٚو کیٚنٛہہ، تِمَے یِہَن مےٚ پَگاہ حملَس، ژے کوٚرتھکھ کیٚنٛہہ، اَسہِ کیٛاہ ووٚنُکھ أسے ٹھیٖک چھِ،
کیاہ گوس وٕچھتہٕ کِتھ کٔنۍ پھِرُکھ نَلم نے ژھٕنُکھ بَلاے چلو وۄنۍ ییٚلہِ ٹھیٖک چھُ تہٕ شُکُر خۄدایَس کُن پانہٕ وۄنۍ چھُکھ بٲژَن یِم کَرَن پانَے صلاح اَسہِ کَتھ سَنُن تور اَسہِ کَتھ بٔلۍ پریشٲنی آ مٔمی تَوَے چھِ وَنان دۄن بٲژَن ہِنٛز لَڑٲے گٔے وٕہرٲژ ہُنٛد روٗد اَتھ منٛز گژھِ نہٕ وَسُن کِہیٖنۍ اَتہِ چھُ پَتہٕ ترٛیمی اَکھ گژھان بدنام یِم آسان چھِ پَتہٕ وقتَس پٮ۪ٹھ وارٕ کار یُس یِمَن خۄدا رٔچھِن کینٛہہ فِتنہٕ تُلہِ تَتہِ چھُ پَتہٕ دُشمَن آسان سُے اِسلیے مَسان ژٕ یِمَن نِمرا جانَس تہٕ سالِک صٲبَس یِمَن یہِ خۄش گژھِ تی کَرَن یِتھ کٔنۍ یِمَن باسہِ پَنُن رِشتہٕ پَزِ ٹھیٖک تھاوُن یِم تھاوَن تِتھَے کٔنۍ ٹھیٖک ژےٚ کۄس پریشٲنی چھے ژٕ سَنَکھ یِمَن مہ ہےٚ ژٕ ٹٮ۪نشَن کٔرۍتو تُہۍ تہِ فِلحال پیٛاوٕچ تیٲری کیٛاہ چھُو تۄہہِ اَنُن کَرُن تھٲیتو یہِ لِسٹ تہِ بَنٲیِتھ پَتہٕ وٕچھو برٛونٛٹھ کُن کیٛاہ کَرَن تِم ییٚلہِ فون کَرَن اَدٕ سا لَگَس ٹھیٖک چھُ نیر بیٚہہ ژٕ تیٚلہِ تامَتھ بیٚنہِ نِش بہٕ وٕچھ نہ یہِ بِسما جان کوٚت گٔے أسۍ دِمہوے وارِ منٛز آز نظر بیٚیہِ وٕچھے بہٕ اَتھ کھہَس کُن بہٕ وٕچھے اَسہِ ما بَنَن موہنی اَکھ زٕ أسۍ ژھٕناوو سُہ داہَن لٲنِتھ تَتہِ اَہنہِ خلقَوَے مۄکلو نٮ۪صٕب کھٮ۪تھ تہِ سانٮ۪ن چھُنہٕ وٕنہِ گورَے نَتہٕ وٕچھنے بہٕ یہِ خلیٖل صٲب کوٚت گوٚو بٔلکِس پانَے لوٗنُکھ یِہُس ہَتہٕ ٹٮ۪نشَنا کَر تہٕ وۄنۍ موہنی تہِ پانَے مےٚ چھُ لوگمُت زیادٕ ییٚتہِ یُت کال شوٹھَس گٔے بےٚ قدری